بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين محمد وعلى آله وأصحابه أجمعين. أما بعد، فإن أصدق الحديث كتاب الله، وأحسن الهدي هدي محمد صلى الله عليه وسلم، وخير الأمور عوازمها، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وعن أبي هريرة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: الملك في قريش، والقضاء في الأنصار، والأذان في الحبشة، والأمانة في الأزد، يعني اليمن. وفي رواية موقوفا. رواه الترمذي وقال هذا أصح. اس روایت کو امام ترمذی نے روایت کیا ہے اور اس کو اصح یعنی زیادہ صحیح حدیث فرمایا ہے امام ترمذی نے۔ اور اس میں چند قبائلوں کی صفات، چند خاندانوں کی صفات بیان کی گئی۔ اور اس میں سے پہلا نمبر قریش خاندان کا ہے کہ اللہ کے رسول صلی اللہ علیہ وسلم نے فرمایا کہ حکومت اور خلافت اور امارت کی اہلیت اور اس کی لیاقت قریش خاندان میں ہے، اور قضا یعنی معاملات کو سلجھانا اور معاملات پر نظر رکھنا، یہ صفات اللہ جل شانہ نے انصار میں رکھی ہے۔ اور اذان کی خدمت کو انجام دینا، یہ صفت اللہ جل شانہ نے حبشہ کے لوگوں میں رکھی ہے، اور تمام حبشیوں کے سردار سیدنا بلال رضی اللہ تعالیٰ عنہ ہیں۔ اور انہوں نے آپ صلی اللہ علیہ وسلم کے ساتھ سفر و حضر میں اس خدمت کو بخوب انجام دیا۔ اور پھر فرمایا کہ ازد، یہ یمن کا ایک قبیلہ ہے، ان کے بارے میں فرمایا کہ یہ بڑے امانت دار ہوتے ہیں، یعنی امانت کی صفت ان میں بدرجہ اتم و بدرجہ کمال کی ہوتی ہے۔ تو اللہ کا شکر ہے کہ اللہ جل شانہ نے احقر کا تعلق، نسبی تعلق اس خاندان سے فرمایا جس کی تعریف و توصیف اور جن کے انعامات اور جن کی فضیلت کو زبان رسالت اور زبان نبوت نے بیان کیا ہے۔ اللہ جل شانہ ہمیں اپنے علماء، بزرگوں کی، بڑوں کی تعظیم کرنے اور ان کا احترام کرنے اور ان کے ساتھ کسی بھی قسم کی بد زبانی سے اور بد اخلاقی سے اور بے ادبی سے بچنے کی توفیق نصیب فرمائے۔ یہِ حدیث پاک یُس مےٚ تلاوت کوٚر، یہِ چھُ ترمذی شریفُک حدیث، یَتھ منٛز حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم چھِ ارشاد فرماوان زِ حکوٗمت تہٕ زیُٹھ بننُک، بیٚیہِ حکوٗمتٕکۍ یِم انتظامات چھِ تِم چلاونٕچ یُس صفت پوٗرٕ پٲٹھۍ اور اصل پٲٹھۍ اور کمال سان یُس یہِ صفت یِمن لوٗکن منٛز آسان چھِ، تِم چھِ قریش خاندانٕکۍ۔ الحمدللہ۔ اور انصار یِم ٲسۍ صحابہ کرامن ہٕنٛز اکھ جماعت یُس انصار ٲس، فرموو کہِ یِم ہسا چھِ فٲصلہٕ کرنس منٛز بیٚیہِ معاملاتن پٮ۪ٹھ نظر تھاونس منٛز زیادٕ مٲہِر اور کمال وٲلۍ آسان۔ اور فرموو بانگ پرنٕچ یُس ذمہٕ دٲری چھِ اور بانگ پرنُک یُس فریضہٕ چھُ، اتھ چھِ زیادٕ رٕتۍ پٲٹھۍ انجام دِوان حبشٕکۍ لوٗکھ۔ اور حبشین ہُنٛد سردار چھُ سیدنا بلال رضی اللہ تعالیٰ عنہ۔ فرموو امانت دار، ساروی کھۄتہٕ زیادٕ امانت دٲری۔ یعنی یِم چھِ حض یِم امانتس منٛز یِم ہاے لیولہِ ہٕنٛدۍ لوٗکھ چھِ، امانتس رٲچھ کرنس منٛز۔ فرموو تِم چھِ ازد، یعنی یمن یُس مُلک چھُ، تمیُک اکھ قبیٖلہٕ اکھ چھُ، تِمے لوٗکھ چھِ اتھ زیادٕ حفاظت کران۔ اللہ جل شانہ سُنٛد شُکُر چھُ، کرم چھُ زِ اللہ تعالیٰ ہن چھِ اَسہِ تہِ ییٚتہِ یہِ نسبت عطا کٔرمٕژ۔ مےٚ چھِ خۄدایَن یہِ نسبت عطا کٔرمٕژ کہِ اللہ تعالیٰ ہن اوٚننَس بہٕ قریش خاندانَن منٛز۔ اور واریاہ چھِ بیٚیہِ تہِ دیٖنی خاندان سادات چھِ، قریش چھُ، الحمدللہ، یِمن پزِ اَسہِ قدر کرٕنۍ۔ یہِ چھِنہٕ یِہنٛدِس ذاتس قدر کرٕنۍ کینٛہہ، یہِ چھُ خۄدایس قدر کرٕنۍ، بیٚیہِ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمس قدر کرٕنۍ۔ اور اَمیُک معاوضہٕ کُس دِیہِ اَسہِ؟ حضرت اللہ جل شانہ۔ اگر یِمن منٛز کانٛہہ خٲمی تہِ آسہِ، سُہ خٲمی کرو أسۍ ادبہٕ سان تَمِچ نِشاندہی، بیٚیہِ کرو دعاے خٲر، پروردگارا، یہِ چھُ بڑِ خاندانُک، أمِس کر تہٕ ہدایت، أمِس اَن تہٕ پننہِ اصل وتہِ پٮ۪ٹھ۔ و تا مقدور اگر کانٛہہ عالم آسہِ، پتہٕ آسہِ سید، پتہٕ آسہِ قریش، اور پتہٕ آسہِ اللہ تعالیٰ ہن أمِس کانٛہہ نسبت عطا کٔرمٕژ، تتھ گژھِ قدر کرُن۔ یہِ چھِ ایٖمانٕچ نِشٲنی، ایٖمانٕچ علامت، اور اتھ چھُ معاوضہٕ دِوان حضرت اللہ جل شانہ۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله.